السلام عليكم ورحمة الله وبركاته الحمد لله والصلاة والسلام على رسول الله وبعد يقول الله جل وعلا يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون ويقول الله جل وعلا وتزودوا فإن خير الزاد التقوى وقال النبي صلى الله عليه وسلم الصوم جنة من النار الله تعالى سند اكبر بار فضل احسان شو امت مسلمه اس پهن سو کو رمضان مبارک تشریف آوری بے ایک لٹ سبود اللہ تعالی اس پهن مہربان کہ اس پهن شو یہ مبارک رت سایه فغن سبدان ات رت کس آغاز اندر یا ام کس آغاز کس نزدیکی اندر یزن استقبال کس ناوس پر امت مسلمہ آسماز وقتاً فوقتاً مختلف چیز لبنے یوان چھے تمن نشن ہٹ کے قرآن کریمن یو سات سلسلہ اس مزے سے حکم دیو سو گو وتزودو یعنی تو کریو تیاری فإن خیر الزاد التقوى تو سارو خود بہترین تیاری چھے پرہیزگاری ہنس تیاری اس لیے یوزن سمجھدار مسلمان آسی یم قرآن و سنتو صحیح فهم حاصل کرمود آسی اس نصیب گمود آسی اللہ تعالیٰ کرن اسی تیمن لوکن سے شامل بی یمن سالف صالحین رحمت اللہ تعالیٰ علیہم اجمعین ہندے طریقی کارس پیٹھن اعتماد تے اعتبار آسی تیمن لوکن ہندے خطر چھو رمضان المبارکو کی استقبال یوزن یشو یشو تیندے خطر جشن بجائے اکہ تیاری ہن معاملہ آسان تو ات تیاری ہند سلسلس مز کم کم چیز یمن ہند اس اسلافن نشن ثبوت میلان چھو یا کتاب و سنت سندر ثبوت میلان چھو تمن اندر چھ ساری فہرست سو گو دعا سون اسلاف اس مولا بن فضل رحمت اللہ علیہ کرم بیان کہ کان السلف یدعون اللہ ستة اشہر ان یبلغهم رمضان کہ سہ اسلاف اس اللہ تعالیٰ دعا کران شین رتن کہ اللہ تعالیٰ گوس تمن واتنون رمضان ثم يدعونه ستة اشہر ان يتقبله منهم ام پتہ اس مزید شین رتن دعا اس اللہ تعالیٰ کران کہ اس تمن نشن گوس اللہ تعالیٰ رمضان مبارک یعنی تحت اندر استمو عبادات کری تم عبادات گوس اللہ تعالیٰ قبول کرن یحیٰ بن ابی کثیر رحمۃ اللہ علیہ فرماون ہی فرما كان من دعائهم کہ اصلاف اندو دعا واندرو ساسا حق دعا اللهم سلمني الى رمضان اے اللہ میں تجھ سے رمضان استم صحیح سلامت وسلم لي رمضان میں تجھ سے رمضان میں ان قدر صحیح سلامت وتسلمه مني متقبلا بے رجز رمضان میں نشن قبولیت کس مطلب پیرائے اس میں مطلب چھو یہ کہ یہ کینسا سے میں اترتس اندر نیکین ہوں توفیق دے تم نیکی کرزے میں قبول گو ساروی کھت اول ترین یوزن نقطہ اس پہ لازم چھ گسان سو گو دعا دوم یوزن نقطہ اس لازم چھ گسان ات موقع پہ سو گو خوشی ہند اظہار چونکہ اس وچان چھ ہلال وچھنک یوزن دعا چھو اللہم احلہ علینا بالیمن والایمان کہ الی نبی صلی اللہ علیہ وسلم اس ہلال وچھان تے اس فرماوان دعا کران اے اللہ کہ یہ ہلال کر اس پہ طلوع تو نمودار برکت سان ایمان سان و سلامتی ول اسلام بے سلامتی تے اسلام سان ربی و ربک اللہ میون رب تو چون رب چو اللہ تعالی چو خوشی ہند اظہار ات موقع پہ اکس مسلمان زون تریم کات اس اتندر چھ سو گو ابن رجب الحنبلی رحمۃ اللہ علیہ فرمایا لا تعرف المعارف اسمس کہ کان النبی صلی اللہ علیہ وسلم یبشر اصحابہ بقدوم رمضان کہ نبی صلی اللہ علیہ وسلم اس پنن ساتھی اندوا صحابہ کرام اندوا خوش خبری رمضان مبارک چھ واتن گو بیس انسان استے ام کے واتن خوش خبری دین یتی چھو ام کس استقبال اندر یوان اتھے پٹھن چھ شکر امام نووی رحمۃ اللہ علیہ فرماوان باب استحباب حمد اللہ تعالی والثناء علیہ عند البشارۃ بما یسر تم کران باب قائم الاذکار اس اندر دیکھان کہ اک انسان یہ چیز مستحب آسو
استحباب آسن اللہ تعالیٰ سن حمدن تو ثنان ہن یل اکس انسانس بشارت میلے خوش خبری میلے تمچ یہ کیسا تمس مطلب پسندیدہ آس اس لیے گو اتس موقع پہ اکس انسان سن شکر کر خوشی ہند اظہار کر یہ امکس رمضان مبارک کس استقبالس اندر یہ ات اندر توبن نشن معصیت نشن توب تک وچان اس حدیث مبارکس اندر آو کہ گوڈنچ رات واتان ام پہ یونادی منادی من سما یا باقی الخیر اقبل و یا باقی الشر اقصر کہ آسمان کی طرف اک منادی دن وول نعت دیوان کہ اے رت ثانڈن والے پک پروٹ اے بر ثانڈن والے ثکر ون ٹھہراو واقع انسان گوس پن پان گنہ نش آزاد کر تاز حسن وسری رحمتہ اللہ کور ایک شخص سوال دک انی ابی تو معافن بس رات گزاران ٹھیک صحیح سلامت و اہد بہ قیام اللیل بیس بہ یسان بہ وتھا رات کت عبادت خطر و عید تحوری بیس بہ پنہ خطر وضو آب تاؤ فما بالی لا اقوم مگر وی کیا معاملہ بس ہکان وتھی فرما دونو بہ قیدت کہ ٹھا پن ون گنڈت تھوت واقع انسان اگر دپہ سہر زیادہ کھت زیادہ یت رتس اندر رب سند عبادات ہند اہتمام تمس پزی پن پان گنہ نش مکلا توبہ استغفار کر پرہیز کر معصیت نش عمومی پہ پریت سات خصوصی پہ تمس توبک موقع یوان یم سات رمضان مبارک تشریف آور سپدان ام پہ ات توب استغفارس اندر تحلل من المظالم یعنی کنس انسان اگر کنس انسان ستومت آم سن حق پھومت آمس کن قسم ظلم کورمت آمس نش پن پان مکلا تاز انسان حقوق العباد من کن قسم مطلب خیانت کرمت یا حق تلفی کرمت آمس خطر توبس خطر لازم کہ سہ گھر پن مظلومین نش پن پان مکلا تو تم پن تہند حق ادا کرن اگر تم ممکن آگر نمکن آل تم نش معافی طلب کر بیت موقع پہ یہ لازم کہ اکس انسانس سہ کر شعور و ادراک رمضان مبارک یہ عظمت تاز ہیکہ تیل انسان ات نعمت قدر کرت کن تعمت یل تمس تم قدر ہند صحیح مطلب تعارف آس رمضان اگر اس مختصر تعارف انو گھنٹہ رمضان مدرسۃ التربیہ تربیت اخ مدرسہ یہ رحمت مغفرت نار جہنم نش آزادی ہند رت یہ برکت وول رت یہ جنت کن دروازن ہند کھولن ان رت یہ جہنم کن دروازن ہند بند گھن رت یہ سرکش جنن ہند بند گھن رت یہ آسمان ہند تو قبولیت دروازہ کھولن ان رت یہ اتھے پہ لیلت و قدر رت یہ اجر و ثواب ہرن رت یہ یت رتس اندر امکن فضائل گنزرو تم بے شمار اخ بڑ بار عظمت یت رتس کی یہ شہر القرآن تو یت رتس اندر گھس اہم قرآن کریم سون تعلق یا تو ثنمت آسان یت کمزور گومت آسان یہ تعلق گھے مضبوط خطوطن پہ گھن استوار رمضان المبارک کس استقبالس اندر یہ معاملہ تیوان کہ اخ انسان کن اہتمام کہ سہ کر مطلب سہ کر عزم یت رتس قدر کر تاز اس انسان عزم کران رب تش فرماوان کہ ومن یہاجر فی سبیل اللہ یجد فی الارض مراغما کثیرا وسعہ ومن یخرج من بیتہ مہاجرا الی اللہ ورسولہ ثم یدرکہ الموت فقد وقع اجرہ علی اللہ اس انسان پن گھر درو ہجرت کرنا خطر اللہ تعالیٰ بی تسندس رسول صلی اللہ علیہ وسلم کن ام پہ تمس وت موت یوان تم سند اجر گو اللہ تعالیٰ ہس مت گو یہ عزم اہتمام اکس انسان سند یہ ضرورت تاکہ امس انسانس گھے اجرن تو ثوابن ہن وت اختیار کرن پتہ عملی طور سہل تو آسان ات سر گھے انسان نیت درستگی ترن تاز نیت درستگی پریت کن کام ہند خطر ضروری توے وچھو تو حدیث مبارک من صام یوما فی سبیل اللہ وعد اللہ وجہہ عن النار 70 خریفا اس اخ دو چھ روز در روزان رب سنز وات مس اللہ تعالیٰ چھ تم سند ذات نار جہنم نش 70 ورین ہنس وات دور کر رب سنز وات مس مراد چھ رب سنز رضا خاطر
یِتھے پٲٹھۍ یہِ تہِ ضروٗری کہِ اکھ انسان کرِ فارغ پنُن پان یتھ رٮ۪تس اندر بالخصوٗص رۄب سٕنٛدِ عبادت خٲطرٕ، تِکیازِ یِہوے چھُ اہل اللہ ہُنٛد طٔریٖقہٕ کار روٗدمُت، پنٕنۍ یِم زن تِہنٛدۍ ضروٗری معاملات چھِ، مصروٗفیات چھِ، تِم نِباونہٕ سۭتۍ سۭتۍ یِم زن اِضٲفی مصروٗفیات چھِ تِم ٲسۍ تِم مؤخر کران یا ترک کران، امہِ پتہٕ ٲسۍ تِم زیادٕ کھۄتہٕ زیادٕ یتھ رٮ۪تس اندر رۄب سٕنٛز عبادت کران. بیٚیہِ چھُ ییٚمہِ کِس استقبالس اندر یہِ تہِ لازمی کہِ اکھ انسان گژھِ امہِ رمضان مُبارکٕکۍ احکام ہیٚچھُن، تِکیازِ علمہٕ خٲطرٕ چھُ عملہِ خٲطرٕ چھُ علم ضروٗری. یُس انسان علمہٕ ورٲے چھُ عمل کران سُہ چھُ لُرناوان زیادٕ تہٕ بناوان کم. توے چھُ لازم کہِ اکھ انسان گژھِ ییٚمہِ رٮ۪تٕکۍ احکام تہِ آغازسٕے اندر یِم زن اہم احکام چھِ تِم سمجھنٕچ کوٗشِش کرُن. امہِ پتہٕ چھُ یہِ تہِ ضروٗری ییٚمہِ رٮ۪تہٕ کِس آغازس اندر کہِ اکھ انسان کرِ اکھ پلینِنٛگ، اکھ منصوٗبہٕ بندی کرِ کہِ تٔمِس کٕمن کٕمن چیٖزن ہُنٛد چھُ ساروی کھۄتہٕ زیادٕ احتمام کرُن. تِمن منٛز چھُ گۄنہو نِش پرہیز، ساروی کھۄتہٕ بٔڑ دیٖندٲری گٔے یِہے، تِمن اندر چھُ پنٕنِس ایمانس چھۄکھ کڑُن. شِرکیات، کُفرِیات، بِدعات، اعتقاد بنٲوِتھ ہیٚکہِ نہٕ اکھ انسان روزو سۭتۍ جنتی بٔنِتھ، یوٚتام نہٕ تٔمِس ایمان صحیح آسہِ، توحیٖد و سُنتُک تٔمِس احتمام آسہِ. تقواہ تقاضہٕ چھِ واریاہ، یہِ گوٚژھ نہٕ روزن ہٕنٛدۍ ذٔریعہٕ لعلکم تتقونٕچ پیروی کرُن، مگر باقٕے یِم زن تقاضہٕ آسن یا تقواہس نۄقصان واتناونٕکۍ معاملات آسن تِم آسہِ کران اختیار، تتھ گوٚژھ پرہیز کرُن. پانٛژن فرض نٮ۪مازن ہُنٛد احتمام، امہِ پتہٕ روزٕ دٲری ہُنٛد احتمام، یِتھے پٲٹھۍ نوافِلن ہُنٛد تہِ احتمام، رٲژ سٕنٛز نٮ۪مازِ ہُنٛد احتمام، قرآنہِ کریٖم کہِ تِلاوتُک زیادٕ زیادٕ احتمام، یِتھے پٲٹھۍ دُعا کہِ کثرتُک احتمام، یِتھے پٲٹھۍ اتھ زن ٲخری عشر چھُ تمیُک تہِ نیت تھاوٕنۍ، تمِچ تہِ پلانِنٛگ تھاوٕنۍ کہِ تتھ اندر یی زیادٕ کھۄتہٕ زیادٕ عبادت کرٕنۍ، رشتہٕ دارن سۭتۍ رُت سلوٗک، مسکیٖنن محتاجن سۭتۍ مطلب تِہنٛز دادرسی ہُنٛد احتمام، بیٚیہِ پنُن اہل و عیال تہِ یِمن رٕژن کامٮ۪ن منٛز کرُن شٲمِل، تمام مسلمانن خیر واتناونٕچ کوٗشِش کرٕنۍ، تِمن رٕژ رہنمٲیی کرنٕچ کوٗشِش کرُن، تہٕ انفاق فی سبیل اللہُک زیادٕ کھۄتہٕ زیادٕ احتمام کرُن. یِم چھِ چیٖزٕ چیٖزٕ نقات یِمن ہٕنٛز اکھ منصوٗبہٕ بندی اکھ مسلمان گژھِ یتھ رٮ۪تس خٲطرٕ بطور خاص کرُن. تہٕ چوٗنٛکہِ یِمن حالاتو کِنۍ أسۍ وٕنکیٚنس گُزران چھِ، مےٚ چھُ معلوٗم کہِ واریاہن لوٗکن ہُنٛد دِل چھُ ترسان تہٕ تڑپان کہِ تِم کرہن تِتھٕے پٲٹھۍ مساجِدن اندر عبادت یِتھ پٲٹھۍ کہِ پتھ کُنتھ کران ٲسۍ، مگر چوٗنٛکہِ وٕنکیٚنٕکۍ یِم زن حالات چھِ، دیٖنہِ اسلامٕچ عظمت چھِ یِہے کہِ یہِ چھُ پرٛٮ۪تھ کُنہِ حالتن ہٕنٛدِ خٲطرٕ مُطابِق تہٕ موافِق آسان، اس لیے وٕنکیٚنس یُس زن اسہِ الحمدُاللہ راسِق علماء کِرامو فتوا دیُت، اسہِ پزِ تِمن پٮ۪ٹھ اعتبار کٔرِتھ، پنٕنٮ۪ن گرن اندر زیادٕ کھۄتہٕ زیادٕ احتمام کرُن رۄب سٕنٛدِ عبادتُک، تہٕ یہِ رٮ۪تس اندر زیادٕ کھۄتہٕ زیادٕ رۄبس زارٕ پارٕ کرُن کہِ سُہ کٔرِن اُمتہِ مُسلِمس تمام قٕسمکیو شرو نِش محفوٗظ. بیٚیہِ کرو أسۍ تہِ دعا یِہے کہِ رۄب العالمیٖن بنٲوِن یہِ رمضان المبارک سانہِ خٲطرٕ دُنیا و آخرت کیو تمام مُصیٖبتو نِش نجاتُک باعث، بیٚیہِ سانہِ خٲطرٕ، بیٚیہِ تمام مسلمانن ہٕنٛدِ خٲطرٕ خوشی تہٕ شادمٲنی ہُنٛد پیغام. وآخر دعوانا ان الحمد لله رب العالمين.